یہِ گٔے مایکہِ ہن چاے، مُتہٕ کیلنڈر صٲب، چھُکھ بوزان؟ نیر ربس حوالہٕ، کوٚرمُکھ ربس حوالہٕ، نیر۔ السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ ناظرین، خبرنامہٕ ہٮ۪تھ تُہنٛدِس خدمتس منٛز حٲضِر مدثر احمد ٹھیلہٕ۔ گۄڈٕنِچن خبرن پٮ۪ٹھ اکھ نظر۔ خبرٕ تفصیٖل سان پیش۔ راتھ صبحٕکہِ 10 پٮ۪ٹھ 11 تامَتھ آو رِزلٹ بچن ہُنٛد اختتام کرنہٕ۔ زِ وننُک مُطابق چھُ یِوان وننہٕ، یُس تہِ بچہٕ پاس آسہِ، سُہ گوٚژھ نہٕ ونُن فیل گٔمتِس بچس کینٛہہ، بہٕ چھُس پاس۔ یُس یہِ حرکت کرِ، تٔمِس یی تمہِ ساتہٕ 4000 رۄپیہِ جُرمانہٕ کرنہٕ۔ یپٲرۍ ؤژھ کشمیٖرس منٛز نٔو مُسافِر لڑٲے۔ رِزلٹ نیرنس سۭتۍ سۭتۍ ہمساین زالن وۄنۍ اند ہٮ۪تھ۔ ییٚمِس بچہِ فیل آسہِ، تٔمِس کرن پامو سۭتۍ زدٕ۔ کشمیٖرس منٛز آو یہِ مسلہٕ راتھٕے رٹنہٕ، یتھ اندر امہٕ کاکس تہٕ گُل کاکس راتھ پانہٕ ؤنۍ ٹھۄل سپٕز۔ تۄہہِ پاو ژٮ۪تس پٔتمیو کینٛژھو دۄہو پٮ۪ٹھ ووت سوشل میڈیاہس پٮ۪ٹھ امہٕ کاک تہٕ گُل کاکس پانہٕ ؤنۍ لڑٲے چلان۔ وننُک مُطٲبِق چھُ، یِم سا پھسے أکِس جایہِ ٹھوٗل ژوٗرِ، یتھ اندر مدثر احمد کٹوریَن چھُ ووٚنمُت، یِمن سا لگہِ FIR number پھُلہٕ کنسر۔ یپٲرۍ راتھ لڑکِیَن بیٚیہِ اکہِ پھِرِ بین آمٕژ تھاونہٕ، زِ وننہٕ چھُ یِوان، یِم نہ سا ہٮ۪کن نہٕ کُنہِ جایہِ تہِ پٔرس پنُن سۭتۍ تُلِتھ کینٛہہ، تِکیازِ کہِ لڑکہٕ چھِ گژھان ہارٹ فیل، شاید چھِ آمٕژ یِم بینک لُٹٲیِتھ۔ لڑکن ہُنٛد احتجاج اوس پٔتمیو کینٛژھو ؤری پٮ۪ٹھ جٲری، یتھ اندر یِمو ووٚنمُت اوس، أسۍ سا کرو خۄدکٔشی، تِکیازِ کہِ لڑکِیَن چھِ آسان بوٚڑ بوٚڑ پٔرس سۭتۍ، تِمن چھِ آسان رۄپیہِ اتھ منٛز جٲری۔ یتھ اندر راتھ اکھ لڑکی آیہِ ضبط کرنہٕ۔ پٔرسس منٛز درٛاو تتہِ خٲلی کریم، لپسٹک، بوروپلس، ہینڈ واش راتھ 3 بجے ضبط کرنہٕ۔ وننُک مُطٲبِق چھُ، لڑکن چھُ یِوان وننہٕ، تُہۍ مہٕ بامبرِو کینٛہہ تہِ، یِم کوٗتاہ تہِ زینن، یِمن چھِ آسان توپتہٕ تہِ پٔرس خٲلی، یِمن نسا چھِنہٕ آسان 10 رۄپیہِ تہِ کِہیٖنۍ سموسہٕ کھٮ۪نس سُمب۔ تۄہہِ پاو ژٮ۪تس پٔتمیو کینٛژھو دۄہو پٮ۪ٹھ چلے کلانن واریاہ بٔڑ خرٲبی کٔرمٕژ کشمیٖرس اندر، یتھ اندر یِمن پانہٕ ؤنۍ لڑٲے سپٕز راتھ 3 بجے۔ 2.5 گنٹن لڑٲے کٔرِتھ تتہِ جیٖت حٲصِل آمٕژ چلے کلان صٲبس دِنہٕ، تِکیازِ کہِ أمۍ چھِ نۄمن 4-5 دۄہن اندر اندر واریاہ بٕڑٕ بیٚہنٲومٕتۍ بسترس اندر، تِکیازِ کہِ چھٲتۍ خراب، زُکام، تپھ ہر گھر میں جاری، تِکیازِ کہِ یہِ چھُ چلے کلان صٲب آمُت یور مہمان بٔنِتھ، أمِس چھُ یی ییٚتہِ کرُن۔ یپٲرۍ چھُ مدثر احمد چونچہِ صٲب سُنٛد یہِ بیان تہِ آمُت برونٛٹھ کُن زِ ووٚنمُت چھُن، ییٚمِس لڑکس بریک اپ گژھِ، تٔمِس ہا دِن 5000 رۄپیہِ انعام، تِکیازِ کہِ یہِ ہسا ہیٚکہِ اتھ پٮ۪ٹھ واریاہ گُزارٕ کٔرِتھ۔ یپٲرۍ چھُن ووٚنمُت، ییٚمِس لڑکی بریک اپ گژھِ، تٔمِس دِمو أسۍ بورو پلس تہٕ بیٚیہِ کینٛہہ میک اپ سامان۔ خبرٕ چھِ تفصیٖل سان پیش، مگر گۄڈٕنیتھ وٕچھِو تُہۍ مدثر احمد چونچہِ صٲب سُنٛد یہِ رپورٹ۔ ہے گُل کاک، السلام علیکم۔ وعلیکم السلام، وعلیکم السلام۔ گُل کاک، مےٚ کیٛاہ سا ٲسۍ سوال زٕ ژور پانٛژھ، تِمن دِہکھ جواب تہٕ بہٕ کرٕ ہا انٹرویو بنٛد۔ ہے پرٛژھ گوٚبُر، کُس سا سوال گوٚژھُے ژےٚ؟ اچھا، أمۍ سرکارن دِژا نوکریا ووکریا کینٛہہ، یۄس اَسہِ نٔو بنایے وۄنۍ؟ ہے، سۄ کَتہِ سا گٔیے نوکری پٲدٕ؟ یہِ وَن تَم گۄڈٕنٮ۪تھ اَکھ چیٖز، ژےٚ کَتہِ چھُے یہِ بوٗزمُت نوکری چھِ ییٚتہِ دِوان؟ ہے، بوٗزُم حظ، نیٚبرٕ کَنے اوسُس بوزان نوکری چھِ دِوان آز۔ بیٚیہِ بوٗز مےٚ ییٚتہِ چھِکھ لٲگمٕتۍ واریاہ لٔڑکَن مُلٲزِم۔ گۄڈٕنٮ۪تھ وَن تہٕ مےٚ اَکھ چیٖز، گۄڈٕنٮ۪تھ لٲگیا عمر عبداللہ پَنٕنۍ ووٹر کِنہٕ گۄڈٕنٮ۪تھ دِتِکھ دٲرِتھ PDP وٲلۍ؟ تَوَے آیہِ نہ أسۍ ژےٚ نِش معلوٗم کَرنہِ، یہِ چھا پوٚز کِنہٕ اَپُز؟ ہے، کیٛاہ وَنَے، کیٛاہ وَنَے ژےٚ بہٕ؟ مدٕ کیلنڈر صٲب، تِم کَتہِ سا گٔے تِم دۄہ؟ نوکرین پٮ۪ٹھ نوکری۔ یپٲرۍ بوٗز مےٚ گُلہٕ کاک NC یَن چھِ لٲگمٕتۍ گۄڈٕنٮ۪تھ پنٕنۍ ووٹر مُلٲزِم۔ NC منٛز لٲگِکھ؟ نہ، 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 کٕہٕنۍ نَے لوگُکھ نہٕ، کٕہٕنۍ لوگُکھ۔ اچھا، یِمو PDP یَس ووٹ ترٛٲے، تِمو منٛز لوگکھٕ کانٛہہ؟ نہ، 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 PDP والیو منٛز لٲگِکھ کٕہٕنۍ نہٕ، تِمو منٛز تہِ نہٕ کٕہٕنۍ نہٕ۔ اچھا گُلہٕ کاک، بیٛاکھ اکھ سوال، وٕنہِ تہِ چھا کشمیٖرس منٛز غریٖبی؟ ہاں، کتہِ سا گٔیے سۄ؟ ییٚتہِ سا یِم غریٖب ٲسۍ NC وٲلۍ، تِم کٕننٲیِکھ زٔمیٖن تہٕ کڑنٲیِکھ ٹٔنٛکھ، چھُکھٕ بوزان؟ ہے، بوزان ہسا چھُس۔ اچھا، یِمو PDP یَس ووٹ ترٛٲے تِم؟ یِم PDP وٲلۍ ٲسۍ، ہاں، کیٛاہ وَنَے ژےٚ بہٕ؟ تِم تہِ کڑنٲیِکھ ٹیٚکھ، تِمن تہِ دیُتُکھ نہٕ کِہیٖنۍ، چھُکھٕ بوزان؟ ہے، اہن حظ گُلہٕ کاک، بوزان چھُس۔ ہے، مدٕ کیلنڈر صٲب، کیٛاہ سا وَنَے ژےٚ بہٕ؟ مےٚ اوس تھوٚمُت نیٚچوِس اکھ مرلہٕ زٔمیٖن۔ مےٚ دوٚپ، پگاہ ما بنایہِ اَتہِ کینٛہہ، مگر کَتہِ؟ سُہ ژھُن مےٚ کٕنِتھ۔ تَتھ کَرنایہِ نیٚچوٗ پَنٕنۍ ڈگری۔ اچھا گُل کاک، سُہ چھا وٕنکیٚس کُنہِ جایہِ نوکری کران؟ سُہ ہسا وٕنکیٚس خۄدایَس حوالہٕ، شُکُر رۄبَس کُنَتھ۔ تٔمِس چھِ ڈگری کٔرِتھ 6000 رۄپیہِ تِلہٕ پمپَس پٮ۪ٹھ تنخواہ۔ چھُکھٕ بوزان؟ ہے، اہن حظ، بوزان ہسا چھُس۔ کیٛاہ وَنَے پَنٕنۍ غُربت؟ ہاں، کیٛاہ وَنَے پَنٕنۍ غُربت؟ مےٚ باسان، ییٚمہِ ساتہٕ مَرٕ، میٛانہِ خٲطرٕ چھِنہٕ لُکَن فنڈ کَرُن، میٛانہِ خٲطرٕ تہِ سُہ زٔمیٖن گز کھنٛڈ ہیوٚن مٔلۍ۔ تِکیٛازِکہِ مےٚ تھوٚو نہٕ پانَس پَتھ کُن وۄنۍ، مےٚ ٲس پَتہ شاید وۄنۍ بَناو أسۍ گورمٮ۪نٛٹ، وۄنۍ لَگہِ میون نیٚچوٗ نوکری۔ تِمو اوس وعدٕ کوٚرمُت، دوٚپُکھ ہسا، ژےٚ دِموے نوکری نیٚچوِس پَکہٕ، چھُکھٕ بوزان؟ بیٚیہِ ووٚنہَم، دوٚپہَم، گیس فری، بجلی فری، پاور فری، ہتا کَتہِ سا؟ یَوَے بٔرِم رۄپیَس 600 رۄپیہِ یَتھ بجلی بِل، چھُکھٕ بوزان؟ اہن حظ، بوزان ہسا چھُس۔ آ، کیٛاہ وَنَے، تَتہِ ہُرے تنخواہ منٛز 2000، چھُکھٕ بوزان؟ تَمہِ پَتہٕ کٔرٕم کٲم، تَتھ پٮ۪ٹھ اوٚنُم نَستہِ پوٗرۍ پانٛژھ ٲٹھ، چھُس بہٕ تِمَے کران۔ اچھا گُل کاک، مےٚ دِیِو تُہۍ اِجازت وٕنکیٚس، کیٛازِ ژےٚ چھے لنٛگویج واریاہ زیٖٹھ تھٲومٕژ، اَتھ خٲطرٕ چھُم نہٕ یوٗتاہ ٹایم۔ اچھا، بہٕ نیرَے۔ اچھا، نیر رۄبَس حوالہٕ، یہِ گٔے مایکہِ ہٕنٛز چاے، مُدٕ کیلنڈر صٲب، چھُکھٕ بوزان؟ نیر رۄبَس حوالہٕ، کوٚرمُکھ رۄبَس حوالہٕ، نیر۔ رپورٹ وٕچھنَس سۭتۍ سۭتۍ مُدثر احمد چونچہِ صٲب سُنٛد یہِ بیان تہِ آمُت برونٛٹھ کُن زِ ووٚنمُت چھُن سرکارَس، اگر بایکہِ وٲلۍ ہیلمٹ چھِنہٕ تھاوان کینٛہہ، چالان تہِ پَزِ نہٕ ژَٹُن کینٛہہ، تِکیٛازِ کہِ ییٚمِس ہیلمٹ آسہِ، تٔمِس دِیِو تُہۍ 500-500 رۄپیہِ، پگاہ آسَن سٲری بایکہِ وٲلۍ ہیلمٹ لٲگِتھ۔ یہِ آمُت تَمہِ ساتہٕ راتھ نوٹ کرنہٕ، ییٚمہِ ساتہٕ راتھ مُدثر احمد چونچہِ صٲب پانہٕ بایکہِ پٮ۪ٹھ پھسیو ہیلمٹ روٚستُے۔ یَپٲرۍ چھُ مُدثر احمد چونچہِ صٲب سُنٛد یہِ بیان تہِ آمُت کالہٕ رٹنہٕ زِ ووٚنمُت چھُن، أزیُک رِزَلٹ نیرُن یا نہ نیرُن چھُ ہِشی کَتھا، کانٛہہ پاس نیرتن یا مت نیرتن، یہِ چھِ ہِشی کَتھا، تِکیٛازِ کہِ نوکری چھَنہٕ کُنے۔ پٔرِتھ تہِ کَرن سۄے مٔزوٗرۍ تہٕ اَن پَڑھس تہِ کَرن سۄے مٔزوٗرۍ۔ لہذا کٔرِتھ یہِ پَزِ نہٕ کَرُن کینٛہہ۔ ییٚمۍ پوٚرمُت آسہِ، تٔمِس دِیِو توتہِ کانٛہہ روزگار۔ یَپٲرۍ راتہٕ پٮ۪ٹھ پاورَس سِتھ گژھان آمُت جٲری تھاونہٕ، مُدثر احمد چونچہِ صٲب سُنٛد یہِ بیان آمُت راتھ رَٹنہٕ۔ PFD power پھکلہ ڈپارٹمنٹس چھِ یِوان گُزٲرِش کرنہٕ، اگر نہٕ تُہۍ پاور تھٲیِو، تیٚلہِ تہِ مہ رٔٹِو تُہۍ فیٖس کینٛہہ، تِکیٛازِ کہِ 3000 رۄپیہِ چھِ یِوان فیٖس رٮ۪تہٕ پتہٕ رٮ۪تہٕ اَسہِ برہم کرنہٕ۔ لہذا کٔرِتھ لُکن پٮ۪ٹھ تہِ مہ کٔرِو ظُلم کینٛہہ، اَتھ چھُو خۄداے ناراض۔ یَپٲرۍ مُدثر احمد چونچہِ صٲب سُنٛد یہِ رپورٹ آمُت کالہٕ رٹنہٕ زِ ووٚنمُت چھُن، نیٚبرِم شُرۍ کرن ترقی تہٕ أسۍ پوشو نہٕ لُکن تٲویٖز کرنس۔ زِ راتھ آمُت مُدثر احمد ٹھیلہٕ تَمہِ ساتہٕ رٹنہٕ، ییٚمہِ ساتہٕ تٔمِس ہمسایہِ سٕنٛز کوٗر ٲس پاس درٛامُت پنُن نیٚچوٗ فیل، یَتھ اندر تٔمۍ پیٖرس رِشوت دِژمٕژ ٲس۔ تٲویٖز بُہٕرۍ ہٮ۪تھ اوس آمُت پنُن گرٕ، یَتھ اندر تِم تٲویٖز تٔمِس ترٛاوٕنۍ ٲسۍ تِہنٛدِ گرِ، تاکہِ یہِ نیرِ نہٕ بیٚکہِ ؤریہِ پاس کینٛہہ۔ یَپٲرۍ چھُ مُدثر احمد پنچاٹھن ووٚنمُت، یہِ گوٚژھ نہٕ کشمیٖرس منٛز گژھُن کینٛہہ تہِ، اَتھ چھُ خۄدا تعالیٰ ناراض۔ ترٛاوٕنۍ نظر موسمس پٮ۪ٹھ۔ یِنہٕ والٮ۪ن 24 گھنٹن اندر اندر شیٖن تہٕ روٗد وسنُک اِمکان، یِنہٕ پیٚیہِ زانٛہہ۔ بالٲیی علاقن چھِ یِوان گُزٲرِش کرنہٕ، تِم نیرن تتہِ، تِکیازِ کہِ وُزملن تہٕ گگرایَن سۭتۍ ہٮ۪کن لٮ۪کہٕ تہِ ؤسِتھ۔ أتھۍ سۭتۍ ووت خبرن ہُنٛد یہِ بُلٹِن اند۔ دِیِو اِجازت، خدا حافظ۔ السلام علیکم ناظرین، اگر تُہۍ میون ویڈیو یوٹیوبس پٮ۪ٹھ چھِو وٕچھان، تیٚلہِ گٔے چینل سبسکرایب تہٕ بیٚیہِ گوٚو ویڈیو شیئر تہٕ لایک کرُن۔ اگر تُہۍ فیس بُکس پٮ۪ٹھ چھِو وٕچھان، تیٚلہِ کٔرۍزیو پیج فالو تہٕ بیٚیہِ کٔرۍزیو لایک تہٕ شیئر ویڈیو۔ باقٕے مِلو بیٚیہِ کُنہِ منگرِس پٮ۪ٹھ، توٚتَتھ تام چھُ تۄہہِ خدا حافظ۔